چھِ کیٚنٛہہ حقیقت تسلیم کرنہِ. گۄڈنِچ حقیٖقت چھِ یہِ یہِ تھٲیتو تُہۍ یاد أزکہِ پٮ۪ٹھ یہِ کہِ کٔشیٖر چھِ کٲشِر گۄڈنِچ حقیٖقت. دوٚیِم حقیٖقت چھِ یہِ کہِ ہِندوستانَس پٲکِستانَس تہٕ کٲشِرٮ۪ن چھُنہٕ وۄنۍ چارَے اَمہِ سِوا کہِ تِم لاگَن کَتھ باتھ بامانے کَتھ باتھ کَرٕنۍ نٔتیٖجہٕ خیز کَتھ باتھ کَرٕنۍ تاکہِ کٔشیٖرِ ہُنٛد حال یی کَڑنہٕ. ترٛیِم حقیٖقت چھِ یہِ کہِ یہِ کٔشیٖر یُس چھِ یہِ چھِ بٲگرِتھ, یہِ چھِ چھٔکرٲیِتھ. سیلٕف ڈِٹٔرمِنیشنُک یُس بُنیٲدی اصوٗل چھُ سُہ چھُ یہِ سیلٕف ڈِٹٔرمِنیشَن ٹیٖچِز دَ پیٖپٕل ایٚوری وِیَر ٹُو سیٖک اےٚ کوہیشَن اینٛڈ ڈوٗ مور لِسنِنٛگ اینٛڈ لیس برٛاڈکاسٹ. یہِ دو اصوٗل ہیٚن پہلا اصوٗل یہِ اَمیُک یہِ چھُس بہٕ یَژھان وَنُن.